شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين. الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه أجمعين. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ درود و رحمت، درود و عظمت، درود و برکات۔ مسلمانو، سانہِ خٲطرٕ چھُ انتہٲئی خوشی تہٕ مسرتُک موقعہٕ۔ اکھ ؤری گُزرنہٕ بعد چھُ اللہ تعالیٰ بیٚیہِ اکہِ پھِرِ اسہِ ماہِ رحمت و مغفرت گوٚمُت عطا کران، یعنی ماہِ رمضان المبارک، ییٚمۍ اسہِ پٮ۪ٹھ سایہِ ترٛوو۔ اللہ تعالیٰ تھٲیِن سارنٕے مسلمانن صحت و سلامتی اندر، بیٚیہِ دِنکھ ماہِ رمضانُک حق نکھٕ والنُک توفیق۔ ییٚمہِ رٮ۪تُک اکھ اکھ ژیوٗہ، اکھ اکھ لمحہ چھُ قۭمتی۔ یتھ رٮ۪تس متعلق ٲسۍ اسلاف کران بیان، خاص کر ابن رجب حنبلی رحمۃ اللہ علیہ لطائف المعارف کہِ حوالہٕ، كيف لا يبشر المؤمنين۔ اسہِ کیٛاہ چھُنہٕ یتھ معاملس اندر کہِ أسۍ دِمو مومنن بشارت؟ بفتح أبواب الجنان، ییٚمہِ رٮ۪تُک مبارک بٲدی کیٛازِ دِمو نہٕ أسۍ مومنن؟ کیٛازِ یتھ رٮ۪تس اندر ہسا چھِ جنتٕکۍ دروازٕ کھولنہٕ یِوان۔ وكيف لا يبشر المؤمنين بغلق أبواب النيران، أسۍ کیٛازِ دِمو نہٕ ییٚمہِ رٮ۪تٕچ بشارت مسلمانن تہٕ مومنن؟ أسۍ کیٛازِ دِمو نہٕ مبارک بٲدی یتھ رٮ۪تس متعلق مومنن تہٕ مسلمانن؟ یتھ رٮ۪تس منٛز چھِ جہنمٕکۍ دروازٕ بند سپدان۔ وكيف لا يبشر المؤمنين بوقت يغل فيه الشياطين، یتھ رٮ۪تس اندر چھِ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ شیاطین یِوان قٲد کرنہٕ، شیاطین یِوان بند کرنہٕ۔ لہذا یہِ وقت چھُ عظیم، یتھ رٮ۪تس اندر چھِ عبادت مسلمان سٕنٛدِ خٲطرٕ سہل تہٕ آسان۔ ماہِ رمضان کِس یتھ سیریزس اندر گژھِ تۄہہِ انشاءاللہ ییٚمہِ چینلہِ ہٕنٛدِ وساطت کینٛژن اہم پروگرامن متعلق ملاقات ییٚمہِ سوشل میڈیا کہِ ذٔریعہٕ۔ گۄڈٕنیُک ملاقات آسہِ انشاءاللہ یۄس زن سحری أسۍ کھٮ۪مو، کیازِ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان مسند احمد کہِ حوالہٕ، ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرمووُکھ، السحور أكله بركة، یہِ سحری، امیُک کھیوٚن ہسا چھُ باعث برکت، فلا تدعوه، ییٚمہِ سحری نِش ٲسۍزیو نہٕ پنُن پان کنارٕ کش پیش کران۔ سحری ٲسۍزیو کھٮ۪وان، اتھ اندر چھو برکت۔ مسلم کتاب الصیام کہِ حوالہٕ فرمووُکھ، تسحروا فإن في السحور بركة۔ مسلمانو، سحری کٔرِو، سحری کھیٚیِو، اتھ اندر چھو برکت تھٲومٕژ ربِ کائناتن۔ مسند احمد کہِ حوالہٕ ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی فرمان، فإن الله، پس بے شک اللہ بدرگ برتر، وملائكته، بیٚیہِ تسٕنٛدۍ ملائکۃ المقربین، يصلون، یِم رحمت چھِ سوزان، على المتسحرين، یِم تہِ سحری کرن وٲلۍ آسن۔ اللہ تعالیٰ چھُ پنٕنۍ رحمت نٲزِل کران سحری کھٮ۪ن والٮ۪ن ہٕنٛدِ خٲطرٕ، اور امہِ رحمت خٲطرٕ چھِ دعا منٛگان ملائکۃ المقربین، پروردگارا، یِم چٲنۍ بندٕ پنُن یہِ نرم تہٕ گرم بستر گٔے الگ کران، چانہِ حُکمہٕ گٔے یِم 3 بجے رٲژ، 4 بجے رٲژ پنُن پان دِوان بیدار پیش کٔرِتھ۔ أسۍ ملائکۃ المقربین چھِ دعا کران، یِمن سارنٕے سحری کھٮ۪ن والٮ۪ن تہٕ سحری کرن والٮ۪ن کر پننہِ رحمتُک نزول۔ اوے ٲسۍ مسلم کتاب الصیام کہِ حوالہٕ عمرو ابن العاص رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت بیان کران، فصل ما بين صيامنا وصيام أهل الكتاب۔ مسلمانو، اسہِ تہٕ اہلِ کتابن ہٕنٛدٮ۪ن روزن یۄس فرق چھِ آمٕژ بیان کرنہٕ، سُہ چھُ أكلة السحر، یعنی تِم ٲسۍ نہٕ سحری کران کینٛہہ۔ اسہِ چھُ اللہ تعالیٰ ہن سحری ہُنٛد توفیق کوٚرمُت عطا۔ ابن حبان کہِ حوالہٕ فرمووُکھ عرباض بن ساریہ رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت۔ فرماوان عرباض بن ساریہ رضی اللہ تعالیٰ عنہ، مےٚ بوٗز نبی رحمتن نِش صلی اللہ علیہ وسلم، تِمو کوٚر بیان، وهو يدعو إلى السحور في شهر رمضان، تِم ٲسۍ ماہ رمضانس اندر ناد لایان۔ کمہِ ساتہٕ؟ سحری ہٕنٛدِ وقتہٕ۔ پتہٕ کیٛاہ ٲسۍ ونان؟ هلموا إلى غداء المبارك، مسلمانو گٔژھِو کھڑا، یُس یہِ مبارک کھٮ۪ن چھُ، یہِ کٔرِو وٕنکیٚنس تُہۍ تناول۔ یہِ چھُ کھیوٚن تہِ مبارک، یہِ چھُ وقت تہِ مبارک، اور یہِ چھِ گھڑی تہِ مبارک۔ لہذا پزِ مسلمانن امیُک اہتمام کرُن اور پنٕنۍ وراثت منتقل کرنہٕ خٲطرٕ پزِ مسلمانن بچن تہِ بچپن پٮ۪ٹھٕے امیُک عادت کرُن۔ أسۍ چھِ بعضے بچن روب کران، ییٚلہِ تِم سحری وِزِ بیدار چھِ دِوان پنُن پان پیش کٔرِتھ۔ نہ، وراثت منتقل کرنُک چھُ اکھ بہتریٖن تعلیٖم و تربیت یہِ تہِ، ییٚمہِ ساتہٕ بچہِ امہِ ساتہٕ بیدار آسن گژھان، تِم گژھن پانس سۭتۍ سحری ہٕنٛدِس اتھ عظیٖم موقعس پٮ۪ٹھ رٹٕنۍ، تاکہِ تِمن گژھِ یہِ وراثت منتقل کہِ ؤریس اندر چھُ اکھ رٮ۪تھ سُہ، ییٚمہِ ساتہٕ سانٮ۪ن مرد و زنن، بڑٮ۪ن تہٕ لۄکٹٮ۪ن چھُ پٮ۪وان رٲژ ہٕنٛدِس مخصوٗص حصس اندر بیدار گژھُن، اور امہِ پتہٕ چھُ پٮ۪وان تمہِ ساتہٕ سحری کھیٚنۍ، یۄس زن باعث برکت چھِ، یۄس زن باعث خیر چھِ۔ بیٚیہِ پزِ مسلمانن امہِ ساتہٕ کینٛہہ لمحات کینٛژن رکٲژن اندر تہِ بسر کرٕنۍ۔ امہِ پتہٕ پزِ دعا کرُن، کیازِ قرآن مجید چھُ اللہ تعالیٰ سٕنٛدٮ۪ن نیک بندن ہٕنٛدۍ اوصاف بیان کٔرِتھ یہِ فرماوان، وبالأسحار هم يستغفرون، تِم ہسا چھِ سحر وقتن اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر استغفار تہِ کران۔ سُلہِ ؤتھِتھ گژھِ سحری ہُنٛد تہِ اہتمام کرُن، نماز رکٲژ جوڑا گژھن ادا کرنہِ، بیٚیہِ پزِ دعا کرُن پوٗرٕ ملت خٲطرٕ، پننہِ خٲطرٕ، پننہِ اہل و عیال خٲطرٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.